السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے دوستو، آز چھِ بیٛاکھ لیکچر، لیکچر نمبر 8۔ یِہوٚے چھِ حرکاتٕے پَرٕنۍ اَسہِ آزٕ۔ اَسہِ چھُ پوٚرمُت راتھ زبر زیر پیش کو حرکات کہتے ہیں۔ تہٕ حرکات وٲلۍ حروٗف یِم چھِ أسۍ پَران۔ آز پَرو زیرُک قاعدٕ، زیر کِتھ کٔنۍ چھِ أسۍ پَران اور کِتھ کٔنۍ چھِ آواز کَڑٕنۍ۔ زیر تہِ چھُ یِوان معروف پَرنہٕ، یعنی نرم آوازِ منٛز چھُ پَرُن، مجہوٗل چھُنہٕ پَرُن کینٛہہ۔ اور زیر کی آواز یۄس چھِ، یہِ چھِ نیچے کو جاتی ہے۔ ہمزہ زیر ای، ٹھیٖک چھِ حظ؟ تہٕ کَرو شروٗع۔ ٹھیٖک چھُ، ماشاء اللہ۔ ہمزہ زیر ای، با زیر بی، تا زیر تی، ثا زیر ثی۔ تُہۍ تھٲیزیو ماشاء اللہ قوٲعد اکھ تہِ اگر پانَس نِش تھٲیِو نا، بیٚیہِ یا یِتھَے کٔنۍ ٲسِو پَران، تُہۍ ٲسِو یَتھ کُن تہِ نظر تھاوان تہٕ بیٚیہِ سِکریٖنَس کُن تہِ، بیٚیہِ ٲسۍزیو سانٮ۪ن حرکاتَن کُن، کُس حروٗف چھُ کِتھ کٔنۍ کَران۔ یَتھ منٛز چھُ تۄہہِ موقعہٕ اِنشاء اللہ، یوٚت کال أسۍ مطلب ہُمَن بَڑٮ۪ن بَڑٮ۪ن قوٲعدَن پٮ۪ٹھ واتو، تیوٗت کال گژھِوٕ نہٕ تۄہہِ رِوِجن یِمَن مطلب الف با تا ثا ہَس۔ جیم زیر جی، حا زیر حی، خا زیر خی، دال زیر دی، ذال زیر ذی، را زیر ری۔ ییٚتٮ۪ن چھُ یِوان باریٖک پَرنہٕ، ییٚمہِ ساتہٕ زیر چھِنہٕ آسان راہَس تَلہٕ کَنۍ، تَمہِ ساتہٕ یی زٲیِل پَرنہٕ را، نَتہٕ چھُ باقیَن حالتَن منٛز موٚٹ یِوان را پَرنہٕ۔ زا زیر زی، سیٖن زیر سی، شیٖن زیر شی، صاد زیر صی، ضاد زیر ضی، طا زیر طی، ظا زیر ظی، عین زیر عی۔ بیٚیہِ چھُ کھینٛچ کھینٛچ پَرُن، یوٗتاہ زیوٗٹھ زیوٗٹھ حروٗف پَرو نا، اِنشاء اللہ تیوٗتاہ یی فٲیدٕ۔ غین زیر غی، فا زیر فی، قاف زیر قی، کاف زیر کی، لام، کافَس تہٕ کافَس منٛز چھِ فرق۔ قاف زیر قی، کاف زیر کی، لام زیر لی، میٖم زیر می، نوٗن زیر نی، واو زیر وی، ہا زیر ہی، ہمزہ زیر ای، یا زیر یی، یا زیر یی۔ ٹھیٖک چھِ حظ؟ وۄنۍ پَرو أسۍ مشق۔ ہمزہ زیر ای، با زیر بی، لام زیر لی، ای بی لی، را زبر را، دال زیر دی، فا زبر فا، را دی فا، حا زبر حا، میٖم زیر می، دال زبر دا، حمیدا، شیٖن زبر شا، ہا زیر ہی، دال زبر دا، شہیدا۔ با زبر با، خا زیر خی، لام زبر لا، با خی لا، سین زبر سا، خا زیر خی، را زبر را، سا خی را، را زبر را، حا زیر حی، میٖم زبر ما، را حی ما، لام زبر لا، عین زیر عی، با زبر با، لا عی با۔ عین چھُ پوٗرٕ پوٗرٕ کَرُن۔ یوٗتاہ تُہۍ گۄڈٕنِکِس دۄن ترٛٮ۪ن قوٲعدَن منٛز دِیِو نا اِنشاء اللہ ٹایم، تیوٗتاہ گژھِوٕ تۄہہِ ماشاء اللہ سیوٚد سیوٚد یہِ۔ اَصٕل پٲٹھۍ نیرنو حروٗف ہر کانٛہہ۔ شیٖن زبر شا، را زیر ری، با زبر با، شا ری با، عین زبر ع، میٖم زیر می، لام زبر لا، عمی لا۔ با زبر با، را زیر ری، قاف زبر قا، باری قا، خا زبر خا، طا زیر طی، فا زبر فا، خا طی فا۔ اور وٕچھ سا، اگر أسۍ ییٚتٮ۪ن پَرہون، ییٚتٮ۪ن تا دِمو نا، تا زیر تی۔ اگر أسۍ درٛاو نا تا زیر تی اَتٮ۪ن، طا پَرو أسۍ، لیکن لاسٹَس ییٚمہِ ساتہٕ لاسٹٕچ آواز ٲس، سۄ گٔژھ بیٚیہِ نیرٕنۍ طاہٕچ، تاہٕچ آواز گٔژھ نہٕ نیرٕنۍ اَتہِ کینٛہہ۔ جیسے طا زیر تی گوٚژھ نہٕ گژھُن کینٛہہ، طا زیر طی گوٚژھ گژھُن۔ یعنی پننہِ حروٗفٕچ گژھِ پنٕنۍ آواز نیرٕنۍ، اَتھ گٔژھ نہٕ ییٚمہِ تاہٕچ آواز نیرٕنۍ لاسٹَس کینٛہہ، ییٚمہِ ساتہٕ أسۍ اَتھ زبر دِمو تَلہٕ، زیر دِمو تَلہٕ کَنۍ، ٹھیٖک چھِ حظ؟ خبر توٚروٕ سمجھ تۄہہِ؟ بیٚیہِ وَنہٕ بہٕ، یہِ چھُ طا چھُنہ طا، طا زیر تی، طا زیر تی، تا زیر تی گوٚژھ نہٕ گژھُن کینٛہہ لاسٹَس تہِ، تا زیر تی نہ، طا زیر، یعنی طا زیر تی، یہِ گوٚژھ نہٕ یہِ تا بَنُن لاسٹَس آواز دِتھ کینٛہہ، ٹھیٖک چھُ؟ یہِ چھُ تھاوُن خیال تھوڑا۔ جزع، جیم زبر جا، زا زیر زی، عین زبر ع، جزع، سین زبر سا، قاف زیر قی، میٖم زبر ما، سا قی ما، غین زبر غا، شیٖن زیر شی، یا زبر یا، غشی، نوٗن زبر نا، سین زیر سی، یا زبر یا، نسیا۔ تہٕ اُمید چھِ اِنشاء اللہ تۄہہِ آسِوٕ سمجھ آمُت یہِ لیکچر۔ آز کِس لیکچرس منٛز یُتُے اِنشاء اللہ، پگاہ میلو دوٚیمِس لیکچرس منٛز اِنشاء اللہ، دُبارٕ میلو أسۍ اِنشاء اللہ۔ تیوٗت کال خدا حافظ۔ السلام علیکم ورحمۃ اللہ۔